اکہِ ساتہٕ چھُ نبی پاک، روایت پیٚیہِ یاد، نبی پاک چھُ فجر نماز پرناوان، فجر پتہٕ دوٚپُن بلالس دِژٕن ندا۔ کٔمِس؟ نہ، بہٕ چھُس شوقہٕ سان ونان، تُہۍ تہِ ٲسِو جواب دِوان اورٕ۔ بلالس دوٚپُن، بلال یوٗرۍ وَل۔ کیٛاہ حظ یا رسول اللہ صلی اللہ علیہ وسلم؟ بلال، ژٕ کیٛاہ سا عملہ کران، ییٚمہِ موٗجوٗب مےٚ وٕچھُکھ ژٕ جنتس منٛز چانٮ۪ن نعلین، چانہِ بوٗٹٕچ آہٹ تہٕ آواز بوٗزٕے محمد رسول اللہ صلی اللہ علیہ۔ بلال، ژٕ کیٛاہ کٲمہ کران؟ دوٚپنس، میانہِ نبی صلی اللہ علیہ وسلم، یُتھُے وضو پھُٹان چھُم نا، یُتھُے وضو پھُٹان چھُم نا، بہٕ چھُس کران وضو بیٚیہِ، تَمہِ پتہٕ چھُس پران نمازِ زٕ رکعت، یتھ ونان چھِ تحیت الوضو۔ مےٚ باسان، اَمی برکت ما آسوٕ وٕچھمُت یا رسول اللہ۔ أسۍ سمجھان وضو معموٗلی، أسۍ سمجھان نفلہٕ پرنہِ معموٗلی، أسۍ سمجھان فجر سُنت پرٕنۍ معموٗلی، أسۍ سمجھان پیشن سُنت پرٕنۍ معموٗلی، أسۍ سمجھان جمعہٕکۍ سُنت پرٕنۍ معموٗلی۔ نہ، نہ، یہِ سُنت چھُنہٕ ہنٛگتہٕ منٛگَے آمُت تھاونہٕ کِہیٖنۍ، کیونکہ فرضس منٛز یۄس کمی آسان، سُنتہٕ کیو برکت چھِ سۄ کمی دوٗر گژھان۔ امی چھِ شریعتس منٛز آمٕتۍ نوافل تھاونہٕ، سُنن تھاونہٕ، مستحبات تھاونہٕ۔ یہِ چھِ کمی کران دوٗر۔ لہذا کیٛاہ دِن جواب؟ نہ پیشنس سیوٚد سُنت، کتھ چھِو پران؟ نہ دِگرٕ برونٛہہ ژور رکعت، مستحبٕے چھِم، لیکن سُنت غیر مؤکدہ کِہیٖنۍ نہٕ۔ اور ووت جمعہ، اَسہِ آسان تیٖژ لاڈ لاڈ، اور سون سورُے 24 گھنٹس گژھان دُنیاہس منٛز۔ زانٛہہ ٲسۍزیو غور کران پننہِ جایہِ، اے پروردگار، عقل تہِ ژےٚ۔ اگر نہٕ عقل آسہِ ہم، ونہِ ہنم پاگل۔ اگر نہٕ أچھن گاش آسہِ ہنم، دپہِ ہن اوٚن چھُ۔ اگر نہٕ اتھٕ آسہِ ہنم سیوٚد، کانٛہہ دِیہم نہٕ نیتھٕر تہِ، کانٛہہ وٕچھہم نہٕ بٕتھِس۔ پروردگارا، سارے نعمتہٕ چھتھ عطا کرِمژ، لیکن 24 گھنٹہٕ چھِ أسۍ لگاوان دُنیاہس۔ اکھ گھنٹہٕ چھُنہٕ سُہ آسان کینٛہہ یتھ منٛز أسۍ ہیٚچھو دیٖن، بیٚیہِ کرون رٲضۍ پروردگار۔ تُہۍ کٔرِو غور، چھا کِنہٕ نہٕ؟ دوٚپنس، اَمی موٗجوٗب وٕچھُکھ ژٕ مےٚ کتھ منٛز؟ جنتس منٛز۔ لہذا سُنت، مستحبات، وضو پھُٹ تہٕ وضو گژھِ کرُن۔ امہِ کہِ چھِ برکات، انوارات، اثرات۔ أسۍ چھِ سمجھان معموٗلی، معموٗلی، سُنتن سمجھان معموٗلی۔ بڑٮ۪ن بڑٮ۪ن چیٖزن پٮ۪ٹھ کرو أسۍ بحث۔ مسلکی تعصب چھُ تیوٗت، خدایا نجات۔ أکِس بیٚیہِ سُنٛد کتھ بوزو نہٕ کِہیٖنۍ، خدایا نجات۔ ہتا یا چھُ دیٖنِ محمد عربی علیہ الصلوۃ والسلام، معموٗلی چھُنہٕ سمجھان۔ فرمو نبی تاجدارو صلی اللہ علیہ وسلم، فرمو، ییٚمۍ اِنسانن وضو کوٚر، لیکن وضوَس منٛز کوٚرُن مسواک۔ کیٛاہ کوٚرُن؟ وضوَس منٛز کوٚرُن۔ بیٛاکھ نفر چھُ، تٔمۍ تہِ کوٚر وضو، لیکن وضوَس منٛز کوٚرُن نہٕ مسواک کِہیٖنۍ۔ ییٚمہِ مسواک کٔر نا، أمِس چھُ مسواک نہ کرن وٲلِس پٮ۪ٹھ 70 درجہٕ علاوٕ فضیلت۔